اگر چانہِ ماجہِ ہُنٛد فوٹو کھالہِ کانٛہہ، چانہِ بیٚنہِ ہُنٛد فوٹو کھالہِ کانٛہہ، ژےٚ گژھِ ہا برداش؟ تُہُنٛد فوٹوگراف کھالہِ کانٛہہ، ژےٚ گژھی برداش؟ بیٚیہِ چھُتھ کھولمُت، بہٕ چھُس اُمتِ نبی۔ ژٕ چھُکھ اُمتِ نبی۔ ژےٚ منٛدٕ چھووُتھ سانہِ دیٖنُک ناو۔ یہ دیکھو آپ، یہ کیٛاہ چھُ یہِ نفر؟ سلمان مشتاق، اُمتِ نبی صلی اللہ علیہ وسلم گنٛد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھم سٲری بیٚنہِ بھاے آسن ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ اللہ تعالیٰ تھٲیِن مدثر عزیز صٲبس سلامت تہٕ أمۍ سٕنٛدِس اہل و عیالس تہِ تھٲیِن سلامت۔ کیازِ کہِ بعضے وقتاً فوقتاً چھُ یہِ نٮ۪صٕف رٲژ تہِ نیران پنُن اہل عیال ترٲیِتھ سانہِ خٲطرٕ۔ کٲنٛسہِ بیٚنہِ چھُ آسان کینٛہہ مِسِنگ، کٲنٛسہِ چھُ آسان کینٛہہ روومُت، یہِ چھُ آسان سارنٕے برونٛہہ حٲضِر۔ تہٕ کیٛاہ چھےٚ ییٚمہِ ویٖڈیوٕچ حقیٖقت؟ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برونٛہہ کُن کَتھ۔ تَمہِ برونٛہہ چھِ لۄکٕٹ اَکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ اگر چانہِ ماجہِ ہُنٛد فوٹو کھالہِ کانٛہہ، چانہِ بیٚنہِ ہُنٛد فوٹو کھالہِ کانٛہہ، ژےٚ گژھِ ہا برداش؟ تُہُنٛد فوٹوگراف کھالہِ کانٛہہ، ژےٚ گژھی برداش؟ بیٚیہِ چھُتھ کھولمُت، بہٕ چھُس اُمتِ نبی۔ ژٕ چھُکھ اُمتِ نبی۔ ژےٚ منٛدٕ چھووُتھ سانہِ دیٖنُک ناو۔ یہ دیکھو آپ، یہ کیٛاہ چھُ یہِ نفر؟ سلمان مشتاق، اُمتِ نبی صلی اللہ علیہ وسلم گند مچا رکھی آپ لوگوں نے سوشل میڈیا پہ۔ کیٛاہ گوٚوٕ تۄہہِ؟ تۄہہِ چھُو دیٖن دِوان اجازت؟ اگر یہِ بِچار، أمِس چھُ بِچٲرِس تھوڑا رنٛگ یِتھ کٔنٮ۪تھ، یہِ چھُنہ سون مُسلمان بوے؟ ہتہٕ سا ییٚمِس چھُ پِنٹوٗ کُمار، وٕچھِو۔ ہتہٕ سا ژٲنۍتوکھ یِم بِہٲرۍ گرٕ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ یِم ہا چھِو نمک حرام آسان، یِم نہ چھِنہٕ وفا کران کینٛہہ۔ ژٲنِوکھ بِہٲرۍ گرٕ۔ دیکھو، گند مچا رکھی آپ لوگوں نے سوشل میڈیا پہ۔ 25,000 رۄپیہِ کٔڑۍنَکھ ATM منٛز، ATM card ژھُنُکھ ایکسچینج کٔرِتھ پُلوامَس منٛز۔ یہ کیٛاہ أمۍ سُنٛد؟ پُلوامہ پُلیٖس کہِ طرفہٕ چھِ عوام الناسَس گُزٲرِش یِوان کرنہٕ، یہِ شخص آیڈینٹیفائی کرنَس منٛز کٔرۍتو مدد، یُس تۄہہِ فوٹو۔ وسلام، اُمتِ نبی چھا اَسہِ اجازت دِوان یہِ؟ ژٕ کَرَکھ ٹَسنہٕ لُکہٕ ہٕنٛدٮ۪ن بیٚنٮ۪ن، تُہۍ کٔرِو لُکہٕ ہٕنٛدٮ۪ن ماجَن بیٚنٮ۪ن ٹَسنہٕ، تُہۍ کٔرِو لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن ٹَسنہٕ، تَمہِ پَتہٕ بَنٲیِو یِم ریٖلہٕ، مذاق بَنٲیِو تُہۍ۔ وٕچھِو تُہۍ کۭتیٛاہ چھِ یِم کھٲلمٕتۍ، ییٚتہِ چھُ بیٛاکھ۔ پرسوں وہ فرحانہ ہے، سۄ چھِ ہُتہِ ٲسمٕژ، سۄ کیٛاہ چھِ وَنان اَتھ، سلمان بگ باس میں تھی وہ، اس کا فوٹوگراف چڑھایا، کیوں چڑھایا آپ لوگوں نے؟ کہ کیا اس نے کیا؟ سۄ چھَنہ ییٚمہِ وطنِ عزیٖزٕچ بیٚنہِ سٲنۍ؟ شرم آتی ہے، واریاہ بہت سارے اکاؤنٹ ہے۔ طلحہ عامر بیٚیہِ کُس اکاؤنٹ چھُ؟ چونُے ویٖڈیو کھالہِ کانٛہہ، دَپی SMHS ہاسپٹلس منٛز چھُکھ ژٕ۔ ژٕ ہسا چھُکھ AB negative, ژٕ چھُکھ أرجنٹ، بیٚیہِ ہسا چھُکھ بیڈس پٮ۪ٹھ سیٖریس۔ اگر چانہِ فیملی ہُنٛد ویٖڈیو کانٛہہ کھالہِ، چون فوٹوگراف ترٛایہِ، ژےٚ گژھِ ہا برداش؟ کیوں آپ لوگوں نے اس کا فوٹوگراف اس میں چڑھایا؟ کیٛازِ کھولوٕ تۄہہِ؟ کیٛازِ کھولوٕ تۄہہِ ییٚمۍ سُنٛد فوٹوگراف یَتھ منٛز؟ جو بھی انسٹاگرام چلانے والے ہیں، جنہوں نے بھی پرسوں سے سوشل میڈیا پہ گند مچا رکھی ہے، بہٕ کرو سارنٕے خلاف ایکشن۔ گۄڈٕنیُک اکاؤنٹ ہوو مےٚ تۄہہِ، چلو بیٚیہِ ہاوو عامر کۭتیٛاہ چھِ أسۍ کٔڑمٕتۍ۔ سٲری اکاؤنٹ چھِ مےٚ یِم کٔڑمٕتۍ۔ یِہِنٛدۍ فوٹوگراف کرٕ بہٕ سیوٚد رِویٖل۔ بہٕ چھُس کھنگالان یِہِنٛدۍ اکاؤنٹ۔ سٲری کڑٕ بہٕ یِم پرٹِکیوٗلر یِہِنٛدۍ پننٮ۪ن اکاؤنٹن ہٕنٛدۍ فوٹوگراف چھِ، بہٕ کرو سیوٚد رِویٖل سوشل میڈیاہس پٮ۪ٹھ۔ میں نہیں چھوڑوں گا اب۔ پرسوں سے میں چپ کر کے بیٹھا ہوں۔ یِمو تہِ انسٹاگرامن پٮ۪ٹھ، فیس بُکن پٮ۪ٹھ میٲنۍ ویٖڈیو کٔرِتھ چھِ، تتھ منٛز پرٹِکیوٗلر کٲنٛسہِ ہٕنٛدۍ فوٹوگراف چھِ ترٲومٕتۍ، کٲنٛسہِ بیٚنہِ ہٕنٛدۍ فوٹوگراف چھِ ترٲومٕتۍ، کٲنٛسہِ ہُنٛد فوٹوگراف چھُ ترٛوومُت، یتھ منٛز چھُ سُہ پِنٹوٗ کُمار، تتھ منٛز چھُ سُہ بِچارٕ، سُہ چھُ کرٛہُن۔ ادٕ سُہ چھُ اللہ تعالیٰ ہن بنوومُت کرٛہُن۔ ژٕ چھُکھا تمیُک مام؟ ژٕ چھُکھ سُہ پرٛون تہِ، تمیُک مطلب کیٛاہ گوٚو؟ اللہ تعالیٰ رٹہِ وۄنۍ ٲخرتس منٛز، تۄہہِ کیٛاہ گوٚوٕ؟ مذاق چھُو کٲنٛسہِ بناوان، رٔٹِو تُہۍ، بہٕ ہاوو بیٚیہِ اکہِ لٹہِ۔ وٕچھِو تُہۍ ییٚمۍ کۭتیٛاہ فوٹوگراف، یہِ کیٛاہ بِچارٕ کہِ یہِ۔ 44 لچھ رۄپیہِ ہٮ۪تھ ترٛالَس منٛز، یہِ نان لوکل پِنٹوٗ کُمار۔ ہتہٕ ژٲنۍتوکھ یِم بِہٲرۍ گرٕ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ یِم ہا چھِو نمک حرام آسان، یِم نہ چھِنہٕ وفا کران کینٛہہ۔ بہٕ کرو سیوٚد سوشل میڈیاہس پٮ۪ٹھ فوٹوگراف رِویٖل، أکیٛاہ یُس یہِ شخص چھُ مےٚ فوٹوَس منٛز ترٛوومُت، اسی کا یہ اکاؤنٹ ہے، أمِکۍ چھِ یِم سوشل میڈیاہس پٮ۪ٹھ یِم میٖمہٕ بنایمَژ۔ گۄڈٕنِچ کاروٲیی گٔے سلمان مشتاقس پٮ۪ٹھ۔ سلمان مشتاقن چھِ سٲنۍ ویٖڈیو کٔرمٕتۍ کاپی۔ أسۍ چھِ وارن کران بیٚیہِ اکہِ لٹہِ انسٹاگرامن پٮ۪ٹھ یا فیس بُکن پٮ۪ٹھ سٲنۍ ویٖڈیو کاپی کٔرِتھ کینٛہن لُکن ہٕنٛدۍ یتھ منٛز فوٹوگراف ترٛٲومٕتۍ۔ یہِ وٕچھتو تُہۍ سلمان مشتاقن۔ یہِ کیٛاہ؟ سلمان مشتاق، وٕچھِو تُہۍ ییٚمۍ سُنٛد فوٹوگراف ترٛوومُت۔ سلمان مشتاق صٲب چھُ انسٹاگرام ID، أمِس چھُ پٮ۪ٹھ کنہِ لیکھِتھ اصلی کٲشُر۔ اصلی کٲشرس خلاف چھِ فی الحال کے طور پر کاروٲیی سلمان مشتاق۔ امیُک فوٹوگراف چھِ أسۍ کڑان سلمان مشتاق صٲبُن۔ ویٖڈیو کٔرۍزیو شیئر۔ مےٚ چھُ سکریٖن شاٹ ترٛوومُت سلمان مشتاق صٲبس تام۔ چھُ گۄڈٕنِچ کاروٲیی گٔے سلمان مشتاق۔ أمۍ چھِ انسٹاگرام ID پٮ۪ٹھ واریاہ ویٖڈیو کھٲلمٕتۍ۔ یِم اوترٕ پٮ۪ٹھ أسۍ ویٖڈیو چھِ کھٲلمٕتۍ، یِم أسۍ پرٹِکیوٗلر ویٖڈیو چھِ سٹوری کران، تِمن پٮ۪ٹھ چھِ أمۍ کینٛہن لُکن ہٕنٛدۍ، کینٛہن شخصن ہٕنٛدۍ فوٹوگراف کٔرمٕتۍ۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، یِم تہِ سٲنۍ ویٖڈیو ڈاؤن لوڈ کٔرِتھ انسٹاگرامن پٮ۪ٹھ چھِ، پتہٕ چھِ کینٛہن بچن ہٕنٛدۍ، سوسایٹی منٛز چھُ یِمو ناسوٗر پھٲلومُت اکھ۔ بہٕ ہاوٕ تۄہہِ بیٚیہِ اکہِ لٹہِ، گۄڈٕنیُک کاروٲیی کٔر مےٚ سلمان مشتاق۔ سلمان مشتاق ہاوَن بہٕ، سکریٖن شاٹ چھُ مےٚ أمۍ سُنٛد ترٛوومُت، فوٹوگراف چھُ، یُس لِنکڈ اکاؤنٹ چھُ أمِس سلمان مشتاقس، یہِ سلمان مشتاق صٲبن کیٛاہ چھُ لیوٚکھمُت؟ اُمتِ رسول اللہ صلی اللہ علیہ وصحبہ وسلم، اُمتِ رسول اللہ صلی اللہ علیہ وصحبہ وسلم اگر ژٕ چھُکھ، ژےٚ چھُے تیٚلہِ یہِ دِوان اجازت سون دیٖن، ژٕ بناوکھ کٲنٛسہِ مذاق؟ سوشل میڈیا پہ آپ لوگوں نے گند مچا رکھی ہے۔ سلمان مشتاق صٲب چھُ ییٚکیٛاہ، یہِ چھُ لِنکڈ اکاؤنٹ أمِس، ییٚکیٛاہ یہِ نفر چھُ یہِ۔ ویٖڈیو کٔرِو شیئر تاکہِ یہِ واتہِ أمِس تانٮ۪تھ۔ یِم تہِ انسٹاگرامس پٮ۪ٹھ وٕنکیٚنس ٹرینڈنگ منٛز چھِ یِم سٲنۍ ویٖڈیو کاپی کران، تِمن پٮ۪ٹھ چھِ لُکہٕ ہٕنٛدٮ۪ن بچن ہٕنٛدۍ فوٹوگراف ترٛاوان۔ بہٕ ہاوٕ تۄہہِ بیٚیہِ، وٕچھِو حظ تُہۍ، رٹھ حظ ژٕ۔ کیٛازِ ترٛووُتھ ژےٚ ییٚمۍ سُنٛد فوٹوگراف؟ کیوں؟ سلمان مشتاق صٲب، اگر بہٕ چون فوٹوگراف ترٛاوٕ، اگر بہٕ چانہِ گرِکٮ۪ن ہُنٛد کٲنٛسہِ فوٹوگراف ترٛاوٕ، وٕچھِو تُہۍ سلمان مشتاق صٲبن کۭتیٛاہ ویٖڈیو چھِ کھٲلمٕتۍ۔ یہ دیکھو، حادثہ۔ وٕچھِو۔ یاد رکھو، ییٚمۍ تہِ میٲنۍ ویٖڈیو چھُ کھٲلمٕتۍ انسٹاگرامس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ، گۄڈٕنِچ کاروٲیی چھِ آز سلمان مشتاق، أمِس چھُ یتھ پروفایل۔